الف۔ الف۔ پانس کیٛاہ چھُے ناو؟ فریدہ۔ وَن ٲرزا۔ ٲرزا۔ وَن ٲرزا۔ ٲرزا۔ پانس کیٛاہ چھُے ناو؟ فریدہ۔ وَن 4 بجے۔ 4 بجے۔ تک۔ تک۔ اس زمانے میں۔ اس زمانے میں۔ ہمارا لوگ۔ ہمارا لوگ۔ بیوقوف ہے۔ بیوقوف ہے۔ ہم سمجھتا ہے۔ ہم سمجھتا ہے۔ عبدالرحیم نے کہا۔ عبدالرحیم نے کہا۔ عبدالرحیم نے کہا۔ عبدالرحیم نے کہا۔ ABD ادھر۔ ABD ادھر۔ RAHI۔ بیٚیہِ گژھو گورمنٹ فرسٹ کالجس۔ یہِ گژھِ بابا نوری تِلگام۔ غلام نبی چھُ یَلہٕ۔ اورٕ یِتھ یورٕ یَلہٕ۔ آ، نَبہٕ کاکھ یَلہٕ۔ اورٕ کاکھ یَلہٕ۔ لۄکُٹ شُر یَلہٕ۔ شمس بغٲر یَلہٕ۔ سُہ یَلہٕ۔ أسۍ چھِ وَنان یَلہٕ۔ اَسہِ چھُ ناو۔ یہِ کیٛاہ چھُ یہِ؟ یہِ کیٛاہ چھُ؟ کاکُس۔ ترٛاو یَلہٕ۔ سورُے یَلہٕ۔ اَتھ کیٛاہ وَنان؟ اَتھ کیٛاہ وَنان؟ کاکُس آو؟ اَتھ چھِ وَنان وارٕ۔ وَن یَلہٕ۔ اَسہِ چھُ غرض یَلہٕ۔ وۄنۍ یہِ قلم کوٚت حظ ووت قلم؟ آو، آو۔ غلام حسن حظ۔ ژٕ کُس غلام حسن؟ خٲطرٕ حظ۔ سُتار۔ آ، ماجہِ کیٛاہ چھُے ناو؟ فرضی حظ۔ مٲلِس؟ عبدالغنی۔ ژٕ چھُکھ سُتارُک، ناو کیٛاہ چھُے؟ غلام حسن۔ غلام حسن سُتار نا؟ اہن حظ، اہن حظ، پَنُن۔ بڑا حسن شیخ، قادر شیخ۔ آ، غلام حسن حظ، غلام حسن۔ نہ، سُتارُک آو۔ غنی کاکُن حسن حظ۔ کَتہِ چھُ غنی کاکُن؟ غنی تٲنٛترٕ حظ۔ بہٕ دِ۔